اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین والعاقبۃ للمتقین، والصلاة والسلام علی سیدنا محمد وآلہ الطیبین الطاہرین۔ بیٚیہِ کرو کینٛہہ مسٲیِل احکامٕکۍ بیان تُہنٛدِس خدمتس منٛز۔ راتھ تام وٲتۍ أسۍ وضوٗ کمو چیٖزو باپتھ چھُ وٲجِب کرُن تہٕ کمو چیٖزو باپتھ چھُ مُستحب کرُن، تہٕ یِم کٔرۍ اَسہِ راتھ بیان۔ ولی اکھ مسلہٕ یُس زن اَسہِ باقٕے روٗد، کیازِ یُس زن اکثر جوانن کیو بُزرگن چھُ شک وضوٗ بُتھ چھلنس منٛز، یِم چھِ دپان، نہ حظ، زٕے تھوٚمبۍ ہسا ہٮ۪کو آب لگٲیِتھ یا ترٛےٚ تھوٚمبۍ حظ ہٮ۪کو۔ نہ، تہِ چھُنہٕ، تھوٚمبۍ چھُنہٕ مُراد، بلکہِ مُراد چھُ اکھ چھلُن۔ اکھ چھلُن چھُ وٲجِب، بیٛاکھ چھلُن چھُ مُستحب، ترٛیٚیمہِ لٹہِ چھلُن چھُ بِدعت تہٕ حرام۔ تیٚلہِ چھُ وضوٗ ترٛیٚیمہِ چھلنہٕ سۭتۍ بٲطِل۔ زٕ تھوٚمبۍ لایہِ آب یا ترٛےٚ تھوٚمبۍ لایہِ، ییٖتِس کالس نہٕ أمِس سٲرسٕے بُتھِس آب واتہِ، ییٖژ ہنا وٲجِب چھُ چھلُن۔ وٲجِب چھُ چھلُن یہِ زن یتھ بجہِ اوٚنٛگجہِ، اتھ چھِ اوٚنٛگجہِ تہٕ نٮ۪ٹھس درمیان مس پھٹنٕچہِ جایہِ پٮ۪ٹھ والہِ یہِ آبہٕ تھوٚم ترٛایہِ، پتہٕ رٹہِ یتھ اوٚنٛگجہِ تہٕ نٮ۪ٹھس درمیان، ییٖژ ہنا بُتھِ منٛز اتھ منٛز دٲخل گژھِ یِمن نٮ۪ٹھس تہٕ اوٚنٛگجہِ درمیان، ییٖژ ہن چھلٕنۍ چھےٚ وٲجِب۔ مُستحب چھُ ہنا یِمو نٮ۪ٹھٕ تہٕ اوٚنٛگجہِ نٮ۪بر پہمتھ تہِ چھلُن۔ یہِ چھُ مُستحبات، تاکہِ یقیٖن گژھٮ۪س، مےٚ ہسا آو سورُے بُتھ چھلنہٕ، ییٖژ ہنا مےٚ وٲجِب اوس۔ اتھ زٕ تھوٚمبۍ لٔگۍتن، ترٛےٚ تھوٚمبۍ لٔگۍتن، ژور تھوٚمبۍ لٔگۍتن، کانٛہہ مُشکِل چھُنہٕ۔ ییٖتِس کالس نہٕ یہِ پوٗرٕ مس پھٹنٕچہِ جایہِ پٮ۪ٹھٕ تا بُتھیُک یہِ کھجر تا ہۄنٛگنہِ ہٕنٛدِس ٲخری سِپرس تانٮ۪تھ واتنایہِ، آب واتنایہِ، توٚتانۍ یی نہٕ اکھ چھلُن مُجرا کینٛہہ۔ اکھ چھلُن یی تمے ساتہٕ مُجرا، ییٚمہِ ساتہٕ یہِ حضرتِ انسان پوٗرٕ پٲٹھۍ چھلہِ، دپان، أمۍ حظ چھوٚل بُتھ۔ پتہٕ ترٛایہِ بیٛاکھ تھوٚمہِ ہنا، پتہٕ چھلہِ بیٚیہِ، تتھ چھِ ونان دوٚیِم چھلُن۔ نہ، اکثر اشتباہ چھِ، نہ حظ، دپان حظ زٕے تھوٚمہِ گژھن یِنۍ، نہ، دۄیو تھوٚمیو سۭتۍ نسا ووتُے نہٕ ژےٚ بُتھِس آبٕے، تیٚلہِ چھُنہ تہِ بُتھُے چھلُن۔ ہاں، ترٛیٚیو تھوٚمیو سۭتۍ نسا ووتُے نہٕ ژےٚ بُتھِس آبٕے، تیٚلہِ چھُنہ چھلُن۔ نہ، یہِ چھُنہٕ مُراد۔ مُراد چھُ اکھ چھلُن۔ اکھ چھلُن گوٚو ییٚلہِ پوٗرٕ یہِ کینٛژھا ژےٚ خۄدایَن فرض چھُے کوٚرمُت، وٲجِب چھُے کوٚرمُت، سُہ چھلُن۔ تتھ گژھِ آب واتُن سٲرسٕے۔ اگر ژےٚ دۄیو تھوٚمیو سۭتۍ نرِ ووتُے نہٕ آب، ژےٚ چھی نا تیٚلہِ چھلٕنۍ؟ نہ حظ، زٕے تھوٚمۍ چھِ۔ نہ، یہِ چھُنہٕ آمُت۔ بلکہِ اِسراف کرُن چھُ حرام سٲنِس فقہس منٛز، کیازِ یُس تہِ اِسراف کرِ، قرآنِ مجیٖد چھُ ونان، "ان المبذرین اخوان الشیاطین"، یُس تہِ اِسراف کرِ، سُہ آب ٲسِن، سُہ لباس ٲسِن، سُہ مکان ٲسِن، سُہ کھٮ۪ن ٲسِن، سُہ چٮ۪ن ٲسِن، پرٛٮ۪تھ چیٖز باپتھ چھُ اِسراف حرام۔ خۄدا صٲب چھُ صاف تہٕ شفاف پٲٹھۍ ونان، یِم تہِ اِسراف کرن وٲلۍ آسن، تِم چھِ شیطان سٕنٛدۍ بٲے۔ حتیٰ آبس منٛز تہِ چھُ اِسراف، اِسراف چھُنہٕ کرُن آبس منٛز تہِ، کیازِ حُکمِ خۄدا چھُ اِسراف گژھِ نہٕ کرُن۔ اگر انسان آبس زٕ تھوٚمۍ لایہِ، یہِ چھُنہٕ اِسراف، ترٛےٚ تھوٚمۍ لایہِ، یہِ چھُنہٕ اِسراف، ولی کوٗشِش کرٕنۍ کمٕے آب۔ ییٚلہِ أسۍ رٮ۪وایت چھِ وٕچھان، رحمت للعالمین صلی اللہ علیہ وآلہ وسلم فرمان، مُستحب چھُ ستو، یعنی ترٛیٚیو پاوو سۭتۍ گژھِ انسان وضوٗ کرُن، ترٛےٚ پاوٕ۔ یعنی 750 گرام امہِ سۭتۍ۔ یعنی غسل اوس پیغمبر صلی اللہ علیہ وآلہ وسلم کران 3 کِلوو سۭتۍ۔ مےٚ چھُنہٕ دۄیو ڈُلیو سۭتۍ تہِ، ہاں، دۄیو نَٹیو سۭتۍ تہِ یِوان تسلی، نہ حظ، بہٕ چھُس ناپاک۔ یہِ گژھِ یہِ شک کڑُن۔ کوٗشِش گژھِ کرٕنۍ، آب گژھِ کمٕے خرٕچ کرُن۔ ولی یہِ نہٕ ژٕ دپکھ، نہ حظ، اکوے تھوٚمب، نہ حظ، پتہٕ وٲتۍتن بٕتھِس، یا نہ حظ، یہِ گوٚو نہ بدعت، نہ، یہِ چھُنہٕ بدعت۔ مارٕ سمجھو مسلہٕ، چھلُن چھُ مُراد۔ آب ترٛاوُن چھُنہٕ مُراد۔ ییٚلہِ اکھ چھلُن گوٚو، یعنی یہِ گژھِ پوٗرٕ پٲٹھۍ یہِ کینٛژھا خۄدایَن أمِس فرض چھُ کوٚرمُت، نٔر چھلُن یا بُتھ چھلُن یا کلس مسح کرُن، یہِ گژھِ یُن چھلنہٕ پٲٹھۍ، یُتھ عُرف ونہِ، أمۍ ہا چھٔج نٔر، اتہِ نہ روٗد نہٕ باقٕے کِہیٖنۍ، أمۍ ہا چھوٚل بُتھ۔ اکھ چھلُن چھُ مُراد، آب اکھ ترٛاوُن یا زٕ تھوٚمۍ ترٛاوُن چھُنہٕ مُراد۔ تمہِ باپتھ چھُس عزیٖزن گُزٲرِش کران، یِم تھاوَن دِقت کران، کوٗشِش کران آب کران کمٕے خرٕچ، اِسراف کران نہٕ، تاکہِ اِسراف کِس دٲیرس منٛز یِنہٕ۔ ولی ییٖژ کالس نہٕ انسانس یقیٖن گژھِ مےٚ چھوٚل بُتھ، نہ، اتھ چھُنہٕ کانٛہہ حرج۔ زٕ تھوٚمۍ لٔگۍتن، ترٛےٚ تھوٚمۍ لٔگۍتن، یا نرِ زٕ تھوٚمۍ پیٚتن ترٛاوٕنۍ، ترٛےٚ تھوٚمۍ تہِ پیٚتن ترٛاوٕنۍ، یہِ چھُ اصٕل پٲٹھۍ چھلٕنۍ، ییٖژ ہنا خۄدایَن وٲجِب چھُ قرار دیُتمُت۔ سُہ اکہِ تھوٚمہِ سۭتۍ چھٔلۍتن، سُہ دۄیو تھوٚمیو سۭتۍ چھٔلۍتن یا ترٛیٚیو تھوٚمیو سۭتۍ چھٔلۍتن۔ وۄنۍ چھُ أتھی بیٛاکھ مسلہٕ، بہٕ حظ چھُس صُبحٲے وۄتھان نِندرِ، مےٚ حظ چھُ توتہِ گۄڈٕ پٮ۪وان یہِ لیٚگ ویٚگ تُلٕنۍ، بُتھِس دیُن پھش وش صحیح پٲٹھۍ۔ گۄڈٕ چھٔلِنۍ یہِ اَصٕل پٲٹھۍ بُتھ، پَتہٕ ترٛٲوۍتن نیٖژ ہُنٛد اَکوے تھوٚمب آب، سُے واتنٲوۍتن، ہُتہِ چھُ آب واتنٲوِتھ، سُے واتنٲوۍتن، پَتہٕ کیٛازِ پَتہٕ ہیٚکہِ آب کَمٕے استعمال گٔژھِتھ۔ اَکوے نیت، یہِ چھَنہٕ نیت ضروٗری زیٚیہِ سۭتۍ کَرٕنۍ۔ أمِس چھُ ذہنَس منٛز تھاوُن، ہے، بہٕ ہسا چھُس وضوٗ کران نٮ۪مازِ پیشنہٕ دِگرٕ باپتھ، نٮ۪مازِ شام باپتھ، یا کُلن کٔرِن یہِ رضایہِ خۄدا باپتھ چھُس بہٕ وضوٗ انجام دِوان۔ اَتھ پٮ۪ٹھ ہیٚکہِ یہِ کانٛہہ تہِ نٮ۪ماز پٔرِتھ۔ اگر یہِ صُبحٲے باوضوٗ روزِ، ہاں، پیشنَس تام چھُ أمِس وضوٗ، أمِس گوٚو نہٕ مبطلاتِ وضوٗ منٛز کٕہٕنۍ چیٖز سرزد۔ مبطلاتِ وضوٗ کرو ییٚکیٛاہ بیان، کمو چیٖزو سۭتۍ چھُ اِنسان سُنٛد وضوٗ بٲطِل گژھان۔ یہِ ہیٚکہِ نٮ۪مازِ پیشن دِگن تہِ اَتھ پٮ۪ٹھ پٔرِتھ، مگر اگر أمۍ خاص تھوٚو ذہنس منٛز صرف نٮ۪مازِ صبح باپتھ، یہِ ہیٚکہِ نہٕ نٮ۪مازِ پیشن دِگر اَتھ پٮ۪ٹھ پٔرِتھ کینٛہہ۔ اگر أمۍ مطلقاً کوٚر رضایہِ خۄدا باپتھ، اگر أمِس شام تانٮ۪تھ مبطلاتِ وضوٗ منٛز کٕہٕنۍ چیٖز سرزد گوٚو، یہِ ہیٚکہِ نٮ۪مازِ شام کھۄفتن تہِ اَتھ وضوٗوَس پٮ۪ٹھ پٔرِتھ۔ گوٚو، اِنسانَس چھُ اِسلامَن سارے وَتہٕ تھاوِ۔ وۄنۍ چھِ مسلہٕ زانٕنۍ تہٕ زاننٕچ فرق۔ ژٕ ٲسۍ ذہنَس منٛز تھاوان، بہٕ چھُس رضایہِ خۄدا باپتھ مطلقاً یہِ وضوٗ کران، اَتھ پٮ۪ٹھ ہٮ۪کَکھ ژٕ کانٛہہ تہِ نٮ۪ماز پٔرِتھ، مُستحب نٮ۪ماز تہِ ہٮ۪کَکھ پٔرِتھ، وٲجِب نٮ۪ماز تہِ ہٮ۪کَکھ پٔرِتھ، حتیٰ اگر پیشنَس تام یہِ وضوٗ روٗدُے، أتھۍ پٮ۪ٹھ ہٮ۪کَکھ نٮ۪مازِ پیشن دِگر تہِ پٔرِتھ۔ اگر کٲنٛسہِ آسان چھُ تیُتھ پٲٹھۍ میادٕ صحیح سٲلِم، تٔمِس چھُنہٕ مبطلاتِ وضوٗ گژھان صٲدِر، سُہ ہیٚکہِ نٮ۪مازِ شام کھۄفتن تہِ پٔرِتھ، کیٛازِ اَڑٮ۪ن مِزاج چھُ، کٲنٛسہِ چھُنہٕ سیکنڈس تہِ روزان وضوٗ، تِم تہِ چھِ مِزاج۔ گوٚو، اوسطاً چھِ انشاءاللہ تقریباً اکثراً باوضوٗ آسان۔ باوضوٗ روزُن چھُ مُستحباتن منٛز، یِتھ پٲٹھۍ راتھ عرض کوٚرُم، مسح کرُن نرِ تہِ گژھِ، یہِ ہسا یِتھَے پٲٹھۍ یُن چھلنہٕ، اَکہِ تھوٚمبہِ یا زٕ تھوٚمبہِ یا ترٛےٚ تھوٚمبہِ یا ژور تھوٚمبہِ تہِ ہٮ۪کن کٲنٛسہِ لٔگِتھ، ولی اکھ چھلُن چھُ مُراد، نہ کہِ اکھ چھلُن چھُ مُستحب، دوٚیِم چھلُن چھُ وٲجِب، یہِ دوٚیِم چھلُن چھُ مُستحب، ترٛیٚیِم چھلُن چھُ بِدعت تہٕ حرام۔ اگر تَمہِ ترٛیٚیِمہِ چھلنہٕ کہِ آبہٕ سۭتۍ یہِ مسح کرِ کھۄرس یا کلس، سُہ وضوٗ چھُ بٲطِل، سُہ وضوٗ چھُنہٕ صحیح کینٛہہ۔ توے چھُ اکثر جوانن اشتباہ، نہ حظ، دپان حظ اکوے تھوٚم، نہ، اکھ تھوٚم چھُنہٕ مُراد اتہِ، اتہِ چھُ مُراد اکھ چھلُن۔ انشاءاللہ یِمن مسائلن کُن تھاوان نظر۔ از کرو مبطلاتِ وضوٗ بیان۔ مبطلاتِ وضوٗ کیٛاہ سا چھِ؟ دپان یِم چھِ کینٛہہ چیٖز، تِمو منٛز چھُ اگر انسانس پیشاب کوٚرُن، لۄکُٹ پیشاب آو، یُتھُے لۄکُٹ پیشاب أمۍ کوٚر، وضوٗ مۄکلیو، وضوٗ گوٚو بٲطِل۔ یا بوٚڑ پیشاب کوٚرُن، امہِ سۭتۍ تہِ چھُ وضوٗ بٲطِل گژھان۔ ترٛیٚیِم چھُ اگر کانٛہہ انسانس باد پکہِ، ہوا گژھِ خٲرج شرم گاہ کِنٮ۪تھ، امہِ سۭتۍ تہِ چھُ وضوٗ بٲطِل گژھان۔ کیازِ؟ خواہے سُہ آوازِ دار ہوا ٲسۍتن یا آوازِ روٚستُے ہوا ٲسۍتن۔ اگر ڈاکُر گژھِ، ڈاکرٕ سۭتۍ چھُنہٕ وضوٗ بٲطِل گژھان، کیازِ سُہ چھُ ٲسہٕ کِنٮ۪تھ ڈاکُر کھسان۔ یہِ تہِ چھُ میادُکُے باد آسان، مگر ییٚلہِ ٲسہٕ کِنۍ نیرِ، امہِ سۭتۍ چھُنہٕ وضوٗ بٲطِل گژھان۔ مگر اگر شرم گاہ کِنۍ یہِ باد پوٚک، یُتھُے باد پوٚک، وضوٗ مۄکلیو، أمِس چھُنہٕ۔ ولی مُتٲسفانہ یِمن عزیٖزن چھُس گُزٲرِش کران، یِم چھِ پتہٕ شرم گاہ تہِ چھلان۔ شرم گاہ چھلنٕچ چھنہٕ ضروٗرت۔ شرم گاہ چھُ تمہِ ساتہٕ چھلُن، ییٚمہِ ساتہٕ انسان لۄکُٹ پیشاب یا بوٚڑ پیشاب کرِ۔ تمہِ ساتہٕ چھُ سُہ پاک کرُن وٲجِب، سُہ چھلُن چھُ پاک کرُن۔ حالا اگر باد پوٚک، ضروٗری چھنہٕ أمِس شرم گاہ پتہٕ چھلنٕچ ضروٗرت کینٛہہ، بلکہِ أمِس چھُ کرُن یِہوٚے استعمال، یہِ کرِ صرف یہِ ہسا یہِ وضوٗ یوتن، بُتھ چھلہِ، بیٚیہِ چھلہِ نرِ، تیُتُے چھُ کٲفی، أمِس چھنہٕ طہارت کرنٕچ ضروٗرت کینٛہہ۔ مگر مُتٲسفانہ یِمن جوانن چھِنہٕ مسٲیِل پَیی، یِم چھِ پتہٕ یہِ ہسا یہِ طہارت تہِ کران۔ طہارت کرنٕچ چھنہٕ، طہارت چھِ تَمے ساتہٕ کرنٕچ ضروٗرت، ییٚمہِ ساتہٕ انسان پیشاب کرِ، یا لۄکُٹ پیشاب کٔرتن یا بوٚڑ پیشاب کٔرتن، تَمہِ ساتہٕ چھُ طہارت کرنٕچ ضروٗرت۔ اگر نہ بادٕے یوتن پوٚک، طہارت کرنٕچ چھنہٕ ضروٗرت، صرف کرِ وضوٗ یوتن۔ وضوٗ چھُ بُتھ چھلُن، نرِ چھلنہِ، سرس مسح کرُن۔ حتیٰ اکثر چھُ ماہِ مبارک رمضانس منٛز، مثلاً اکھ مبطلاتِ وضوٗ منٛز چھِ نِندٕر کھسٕنۍ۔ نِندٕر کھٔژ انسانس، ٹھۄل گٔیہِ، کنو تہِ بوٗز نہٕ کِہیٖنۍ، ادٕ چھُ وضوٗ گژھان بٲطِل۔ نہ اگر کٲنٛسہِ أچھ گٔیہِ بنٛد، مگر کنو کِنۍ چھُ بوزان کُس کیٛاہ چھُ ونان، امہِ سۭتۍ چھُنہٕ وضوٗ بٲطِل گژھان کینٛہہ۔ اتھ چھُ شرط، اکھ گژھن أچھ تہِ بنٛد گژھٕنۍ، نِندٕر گژھِ کھسٕنۍ، کن تہِ گژھن نہٕ پتہٕ بوزٕنۍ کینٛہہ، تٔمِس انسان سُنٛد وضوٗ چھُ بٲطِل گژھان۔ پتہٕ چھِ اکثر یہِ ماہِ مبارک رمضانس منٛز اسہِ پیش یِوان، کیازِ یپٲرۍ چھِ آسان سُلے ؤتھۍ مٕتۍ، پتہٕ چھِ آسان بِچٲرۍ کامہِ سۭتۍ، پتہٕ چھِ یِوان مثلاً نٮ۪مازِ جماعت پرنہٕ باپتھ۔ وۄنۍ ییٚمہِ ساتہٕ أتھی کھوٚت، أتھی ذِکِر پران پران أمِس چھِ نِندرِ ٹھۄل تہِ گژھان۔ اگر أمِس نِندٕر کھٔژ، کَن تہِ بیٖٹھِس تہٕ أچھ تہِ بیچھِس، أمۍ سُنٛد وضوٗ چھُ بٲطِل۔ أمِس چھُنہٕ پتہٕ گژھُن، یہِ ہسا یہِ، ناگس پٮ۪ٹھ یا کۄلہِ پٮ۪ٹھ شرم گاہ تہِ چھلُن، نہ، صرف کرِ وضوٗ یوتن کٲفی چھُ۔ ولی مُتٲسفانہ سٲنۍ بُزرگ یا جوان چھِ، یِم چھِ پتہٕ نسا، وۄنۍ ہسا کرو أسۍ یِتھَے پٲٹھۍ۔ اگر پیشاب کرن کانٛہہ مُشکِل، تیٚلہِ چھُ بہرحال چھلُن۔ اگر نہٕ، نہ، یِتھَے پٲٹھۍ چھُ وضوٗ یوتن گوٚمُت بٲطِل، نِندٕر کھٔژ، أمِس چھُ وضوٗ یوتن کرُن، تہٕ یہِ ہیٚکہِ، أمِس چھُنہٕ شرم گاہ چھلنٕچ ضروٗرت کینٛہہ، اَمیُک تھاوَن خیال۔ اگر کٲنٛسہِ نِندٕر آیہِ، عرض کوٚرُم، نِندٕر آیہِ، مگر أچھ تہِ گٔے بنٛد، کَن تہِ گٔے بنٛد، نہ چھِ أچھوٕے سۭتۍ ہٮ۪کان وٕچھِتھ، نہ چھِ کَنوٕے سۭتۍ ہٮ۪کان وٕچھِتھ، یہِ تہِ چھُ مُبتلا تہِ یِمو وضوٗ منٛزٕ۔ اگر اِنسانَن وۄنۍ نہ، أچھ گٔے بنٛد، مگر کَن چھُ سورُے بوزان، نہ، أمِس چھَنہٕ روزٕ یہِ وضوٗ بٲطِل گژھان کینٛہہ۔ یِم چھِ تِم چیٖز، یا بیٚیہِ سُہ چیٖز، ییٚمہِ سۭتۍ اِنسان سٕنٛز عقل زٲیِل گژھِ، دیوانہٕ گژھِ، بے ہوش گژھِ، ہاں، یا مَس گژھِ، اَمہِ سۭتۍ تہِ چھُ وضوٗ بٲطِل گژھان۔ بیٚیہِ اگر زنانہِ استحاضہٕ گژھِ جٲری یا خوٗنہِ حیض سۭتۍ، بہرحال استحاضہٕ چھِ پتہٕ ترٛےٚ قٕسم، قلیٖلہٕ گٔژھتن، متوسطہٕ گٔژھتن یا کثیٖر گٔژھتن۔ یِم چھِ ترٛےٚ اسباب۔ انشاءاللہ آیندٕ بحثس منٛز کرو تِم تہِ بیان۔ مگر امہِ سۭتۍ تہِ چھُ انسان سُنٛد وضوٗ بٲطِل گژھان، یہِ چھُ خاص زنانن ہٕنٛدِ باپتھ۔ بیٚیہِ ییٚمہِ سۭتۍ انسانس غسل وٲجِب گژھِ، خواہ سُہ غسلِ مسِ میت ٲسۍتن، میتس لٲگۍتن اتھٕ، امہِ سۭتۍ چھُ وضوٗ بٲطِل گژھان، یا غسلِ جنابت کھٔسۍتن، منی درٛایہِ انسان سٕنٛدِ بدنہٕ منٛزٕ شرم گاہ کِنٮ۪تھ، یُتھُے یہِ منی درٛایہِ، أمِس چھُ غسل وٲجِب گژھان، وضوٗ چھُ بٲطِل گژھان۔ یا جناب عالی، انسانن کانٛہہ میت، کانٛہہ گُزریو، أمۍ لوگ أمِس اتھٕ ترٛیٚیو غسلو برونٛہہ، ترٛیٚیو غسلو برونٛہہ یا تیمم دِنہٕ برونٛہہ اگر اتھٕ لوگُن، أمِس جنابس پٮ۪ٹھ چھُ غسل وٲجِب گژھان تہٕ أمۍ سُنٛد وضوٗ چھُ بٲطِل گژھان۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔